أسۍ کر گژھو بیدار؟ پننٮ۪ن بچن، پننٮ۪ن بچین کٔرِو احتساب۔ یہِ کوٗر چھَنا مُسلمان فیملی اندر نیران؟ یہِ چھَنا مُسلمان گرٕچ کوٗر؟ سُہ مول کوٗتاہ دیوٗس چھُ، ییٚمِس برونٛہہ کنہِ یِم رخت کٔرِتھ چھِ کوٗر نیران، مگر أمِس چھُنہٕ ایٖمان بیدار گژھان کینٛہہ۔ کورِ کران منع، گوٚبرا، یہِ کیٛاہ کوٚرمُت ژےٚ؟ راتھ لباس اوسُے برابر، یہِ کیٛاہ کۄٹھٮ۪ن تام ووتمُت؟ ژےٚ لباس لاگان، ژےٚ لباس لٲگِتھ تہِ برہنہ، ژےٚ چھُے نا یہِ تہِ وۄنۍ اختیار؟ ژٕ کوٗتاہ دیوٗس چھُکھ بنیومُت؟ پننہِ کورِ ہیٚککھ نا ژٕ یہِ تہِ ؤنِتھ، گوٚبرا، أمۍ نِش ہا کوٚر منع ربن۔ اگر میانہِ گرٕ ژےٚ پرُن چھُے، لباس نہِ برابر لٲگِتھ، باحیا بٔنِتھ نیر گرِ۔ یہِ کوٗر چھَنا بد کردٲری ہٕنٛز دعوت دِوان؟ یہِ کوٗر چھَنا بے شرمی ہٕنٛز دعوت دِوان؟ اور ژٕ کر گژھکھ بیدار؟ ژٕ کیازِ نہٕ پننِس عیالس احتساب کران؟ ژٕ کیازِ نہٕ پننِس عیالس سنان؟ اگر نہٕ ژٕ سنیوکھ، محمد رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، ما من عبد یسترعیہ اللہ رعیہ یموت یوم یموت وہو غاش لرعیتہ۔ فرموکھ، الا حرم اللہ علیہ الجنہ۔ فرموکھ، ییٚمِس اللہ تعالیٰ ہن تۄہہِ اندر چھُ رعایا دِژمٕژ، یُس زیُٹھ بنوومُت پروردگارن، 10 بٲژن، 12 بٲژن، گرس، مسجد، امہِ پتہٕ سنیو نہٕ سُہ پننِس رعایاہس کینٛہہ، امہِ پتہٕ کٔر نہٕ حقوٗقن ہٕنٛز ادائیگی پننہِ رعایِچ کینٛہہ، پننہِ عیالٕچ کینٛہہ۔ فرموکھ، کوٗتاہ تہِ تہجد گُزار، کوٗتاہ تہِ نمازِ گُزار ٲسِن یِم، فرموکھ، الا حرم اللہ علیہ الجنہ، أمِس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت ربِ کائناتن۔ یہِ ہیٚکہِ نہٕ جنتس دٲخل گٔژھِتھ کینٛہہ اگر نہٕ أمۍ پننِس عیالس تربیت آسہِ کٔرمٕژ، اگر نہٕ أمۍ پننِس گرس تربیت آسہِ کٔرمٕژ، اگر نہٕ أمۍ پننِس سماجس تربیت آسہِ کٔرمٕژ۔ فرموکھ، یِمن مستوراتن پٮ۪ٹھ کٔر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون. وقال النبي صلى الله عليه وسلم: إن مثلي ومثل ما بعثني الله عز وجل به كمثل رجل أتى قومه فقال: يا قوم، إني رأيت الجيش بعيني وإني أنا النذير العريان. فنجا فأطاعه طائفة من قومه فأدلجوا فانطلقوا على مهلتهم وكذب طائفة منهم فأصبحوا مكانهم فصبحهم الجيش فأهلكهم واجتباهم. فذلك مثل من أطاعني واتبع ما جئت به، ومثل من عصاني وكذب ما جئت به. أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا وقلبا خاشعا ولسانا ذاكرا وتوبة قبل الموت وراحة عند الموت والفوز بالجنة والنجاة من النار. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. حمد و ثنا، بزرگی و برتری اللہ بزرگ و برتر سٕنٛدِ ذاتِ وحدتس حق تہٕ سزاوار۔ بے شمار درود و سلام، درود و رحمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، سورۃ الاعراف، امِچ 157 آیت کریمہ۔ ارشاد ربانی چھُ، الذين يتبعون الرسول، یِم لوٗکھ اتباع چھِ کران، پتہٕ پتہٕ چھِ پکان محمد رسول اللہ صلی اللہ علیہ وسلم ہن، النبی الامی، یِمن لقب، یِم ییٚمہِ مبارک لقبہٕ سۭتۍ ملقب چھِ ربن کٔرمٕتۍ، نبی الامی، الذي يجدونه مكتوبا عندهم في التوراة والإنجيل، ییٚمیُک تذکر مسلمانو ورٲے اہل کتاب تہِ چھِ پننٮ۪ن مقدس کتابن اندر پران۔ یِہُنٛد ذکر خاص، یِہنٛدۍ اوصاف مبارکہ، یِہنٛدِس نبوت کِس تابناک آسنس متعلق ربن چھُ تذکر توراتس اندر تہِ کوٚرمُت اور انجیل تہِ چھِ اتھ کتھِ پٮ۪ٹھ دلائل تہٕ براہین فراہم کران۔ یأمرہم بالمعروف، لوٗکن نیکی ہُنٛد حکم دِوان، معروفُک تمیٖز بخشان۔ خارُک اور بلٲیی ہٕنٛز زان دِوان، وینہاہم عن المنکر، اور منہیاتو نِش، منکرو نِش، اللہ تعالیٰ سٕنٛدیو نافرمٲنی پٮ۪ٹھ یِم مشتمل امور چھِ، کامہِ چھِ، تِمو نِش چھُ تۄہہِ باز روزنٕچ تلقین کران نبی محترم صلی اللہ علیہ وسلم۔ ویحل لہم الطیبات، پاک چیٖز تُہنٛدِ خٲطرٕ حلال ٹھہراوان۔ یِم تہِ پاک، یِم تہِ مطہر، یِم تہِ طیب چیٖز دُنیاہَس اندر لبان چھُ، تِم سٲری چھِ حلال تُہنٛدِ خٲطرٕ۔ تِم چھِ سٲری تُہنٛدِ خٲطرٕ جٲیز استعمالس اندر انٕنۍ۔ تِم سٲری کر، تِہنٛز حلت کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ویحرم علیہم الخبائث، اُمتس پٮ۪ٹھ، انسانیتس پٮ۪ٹھ تِم تمام غلیظ خبائث چیٖز، تِم کرِ حرام پننِس کلامِ مجیدس اندر ربن، اور یِم کرِ حرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَيَضَعُ عَنْهُمْ إِصْرَهُمْ وَالْأَغْلَالَ الَّتِي كَانَتْ عَلَيْهِمْ۔ اور سُہ بوج کوٚر ہلکہٕ، تتھ بوجس اندر کٔر تخفیف، ییٚمۍ بوجن انسانیتُک کمبر اوس پھٕٹروومُت، ییٚمۍ تۄہہِ سٮ۪ٹھاہ ہلاکت خیز چاہس نزدیٖک ٲسۍ واتنٲومٕتۍ۔ سُہ جہالتُک بوج اوسا؟ سُہ رب سٕنٛدِ دربار دوٗرِرُک بوج اوسا؟ سُہ جاہلیتُک بوج اوسا؟ سُہ اخلاقیت کہِ زوالُک بوج اوسا؟ سُہ بے شرمی یا بے حیٲیی ہُنٛد بوج اوسا؟ سُہ انسانیت سوز حرکاتن ہُنٛد بوج اوسا؟ سُہ درندہ صفت اوصاف انسانس اندر آسنُک بوج اوسا؟ فرمووُکھ، وَيَضَعُ عَنْهُمْ إِصْرَهُمْ، امہِ بوجہٕ تر کٔرِو تُہۍ آزاد، وَالْأَغْلَالَ الَّتِي كَانَتْ عَلَيْهِمْ، ییٚمۍ بوجن تُہۍ امہِ برونٛہہ ہلاک ٲسوٕ کٔرمٕتۍ، وَكُنْتُمْ شَفَا عَلَى حُفْرَةٍ مِّنَ النَّارِ، تُہۍ ٲسوٕ ہلاکت کِس، تبٲہی ہٕنٛدِس دہانس تام وٲتمٕتۍ، تمہِ ہلاکت کہِ چاہ نِش، تمہِ ہلاکت خیز منظر نِش رٔٹوٕ باز، تمہِ نِش دوٗر روزنٕچ تلقیٖن کٔرٕکھ، تمہِ نِش تھٲوٕ باز محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ جاہلیت کہِ بوجھ نِش کٔرِو آزاد، امہِ جاہلیت کہِ عذاب نِش کٔرِو آزاد، ییٚمۍ تُہُنٛد کمر اوس بوجل کوٚرمُت، ییٚمۍ تُہنٛدِس کمرس اوس بینڈ کوٚرمُت، تمہِ نِش کٔرِو آزاد۔ ییٚلہِ پیغام مبارک بو اُمتس، ییٚلہِ سیرت مقدس بو اُمتس، ییٚلہِ رب سُنٛد کلام بو اُمتس، گاشدار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ رب فرماوان، فالذین آمنوا بہ، پس یِمو لوٗکو ایمان اوٚن، پس أنِو تُہۍ ایمان محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ وعزروہ، بیٚیہِ کٔرِو یِہِنٛد تعظیٖم۔ ونصروہ، بیٚیہِ بٔنِو مُمِد و مددگار تتھ پیغامس، یُس پیغام ہٮ۪تھ کائناتس اندر آیہِ، کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، واتبعوا النور الذی انزل معہ، بیٚیہِ پٔکِو تتھ نورانی پیغامس پتہٕ پتہٕ یُس ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی پیغام اوس نورانی، یس وحی ہٮ۪تھ، آسمانی وحی ہٮ۪تھ آیہِ، سُہ پیغام اوس نورانی، مگر ذاتہٕ لحاظ کٔر پنٕنۍ ذات بشر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، واتبعوا النور الذی انزل معہ اولئک هم المفلحون۔ تِمے لوٗکھ چھِ کامیاب، تِمے لوٗکھ چھِ کامران، تِمے لوٗکھ چھِ فلاح لبن وٲلۍ، تِمے لوٗکھ چھِ رستگاری لبن وٲلۍ، تِمے چھِ فوز و فلاح لبن وٲلۍ، یِم تتھ مبارک پیغامس اتباع کرن، یُس پیغام ہوو تہٕ بوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پننِس فرمان مقدسس اندر، صحیح مسلم کتاب الفضائل، بروایت ابو موسیٰ رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ان مثلی ومثل ما بعثنی اللہ عز وجل بہ۔ سٲنۍ مثال اور بیٚیہِ تَمہِ چیٖزٕچ مثال یُس اللہ تعالیٰ ہن اَسہِ سوٗز، یہِ کینٛژھا ہٮ۪تھ بہٕ سوٗزُس ربن۔ فرمووُکھ، کمثل رجل اتی قومہ، فرمووُکھ، چھِ تٔمِس صاحب سٕنٛز مثال یُس پننِس قومس نِش آو۔ فقال یا قوم، امہِ پتہٕ ووٚنُن، میانہِ قومہٕ کیو بسن والیو، اے میانہِ قومہٕ کیو لوٗکو، انی رأیت الجیش بعینی، اسہِ وُچھ پننیو چشمو اکھ لشکر تۄہہِ پٮ۪ٹھ حملہٕ آور سپدنٕچ کوٗشش کران، اکھ اکھ لشکر وُچھ اَسہِ، اکھ دشمنن ہُنٛد گروہ وُچھ اَسہِ، یُس تۄہہِ پٮ۪ٹھ حملہٕ آور سپدن خٲطرٕ پنُن باسِلا سامان تیار۔ امہِ پتہٕ کیٛاہ فرموو؟ وَإِنِّي أَنَا النَّذِيرُ الْعُرْيَانُ۔ أسۍ چھُ واضح باخبر کرن وٲلۍ، أسۍ چھُ واضح بیٖم کرن وٲلۍ امہِ لشکر نِش، أسۍ چھُ تۄہہِ واضح خوف دِنہٕ وٲلۍ امہِ لشکر نِش۔ فَنَجَا، پس کٔرِو پننہِ نجاتُک چارٕ، پس کٔرِو پننہِ نجاتٕچ سبیٖل۔ امہِ پتہٕ فرمووُکھ پننِس قومس، ییٚمہِ قوم کٮ۪ن لوٗکن یہِ کتھ ؤنۍ، فرموو، فَأَتَاهُ طَائِفَةٌ مِّنْ قَوْمِ، اور یِمن یہِ کتھ ؤنۍ أمۍ صاحبن، امہِ منٛز مون کینٛژو لوٗکو، یِمو کٔر اطاعت، یِمو کٔر فرمان بردٲری۔ فَأَدْلَجُوا فَانْطَلَقُوا عَلَى مَهْلَتِهِمْ، یِم درٛایہِ امہِ بستی اندر، اسہِ پٮ۪ٹھ گوٚژھ نہٕ دُشمن حملہٕ آور سپدُن، اسہِ پٮ۪ٹھ گژھِ نہٕ دُشمن کُنہِ قٕسمُک اسہِ کانٛہہ تکلیف واتناوُن، سون نسل گوٚژھ نہٕ تباہ گژھُن، سٲنۍ بستی گژھِ نہٕ اُجڑٕنۍ۔ دُشمن سٕنٛدِ شرٕ نِش بچنہٕ خٲطرٕ درٛاو اکھ قوم امہِ علاقہٕ اندر۔ فرمووُکھ، یِمن میلیو نجات۔ وَكَذَّبَتْ طَائِفَةٌ مِّنْهُمْ، اکھ طبقہٕ، اکھ لوٗکن ہُنٛد گروہ، تِمو جُٹلوو أمِس صاحب سُنٛد کلام، ییٚمۍ ووٚن تِمن، مےٚ وُچھ وۄنۍ اکھ لشکر تۄہہِ پٮ۪ٹھ حملہٕ آور سپدن وول۔ فَأَصْبَحُوا مَكَانَهُمْ فَصَبَّحَهُمُ الْجَيْشُ فَأَهْلَكَهُمْ وَاجْتَاحَهُمْ۔ فرمووُکھ، یِم بیٖٹھۍ، یِمو دوٚپ، ہے، أمِس صاحب سٕنٛز کتھ مہ مٲنِو، أمِس صاحب سُنٛد کلام مہ مٲنِو، أمِس صاحب سٕنٛز نصیحت مہ مٲنِو، بِہِو پننِس خوابِ غفلتس اندر، روٗزِو پننِس علاقس اندر، کانٛہہ غم چھُنہٕ، کانٛہہ پرواہ چھُنہٕ۔ فرمووُکھ، یِم روٗدۍ راتس أتھۍ علاقس اندر، صبح ووت، دُشمنن کوٚر حملہٕ، دُشمن سپدُ حملہٕ آور، اور نتیجہٕ درٛاو یہِ، اکھ کٔر یِہٕنٛز نسل تِمو تباہ، یِہِنٛدۍ گرٕ کٔرِکھ اُجاڑ، یِہنٛدٮ۪ن خاندانُک عزت مٹووُکھ، یِہنٛدِس عزتس کوٚرُکھ تہہ و بالا، یِہنٛز نسل گٔے ہلاک۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، فَذَلِكَ مَثَلُ مَنْ أَطَاعَنِي، مثال چھِ یہِ شخص، یہِ چھُس بہٕ۔ فرمووُکھ، مثال چھِ تٔمِس شخصہٕ سٕنٛز، ییٚمۍ میٲنۍ اطاعت کٔر، وَاتَّبَعَ مَا جِئْتُ بِهِ، بیٚیہِ پوٚک تتھ پیغامس پتہٕ پتہٕ، بیٚیہِ مٲنِن سۄ کتھ، یۄس کتھ ہٲو تہٕ بٲو قرآنِ مقدس ورٲے پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم ہٲو۔ فرمووُکھ، یہِ چھِ تٔمۍ سٕنٛز مثال، ییٚمِس نجات میلہِ، ییٚمِس کامیٲبی میلہِ، یُس اطاعت گزار بنہِ، تٔمِس دی دُنیٲیی ہمو نِش نجات، تٔمِس دی دُنیٲیی غمو نِش نجات، تٔمِس دی دُنیٲیی مصائبو نِش نجات پروردگار۔ تٔمِس تھاوِ ممتاز، سُہ روزِ آنریبل، سُہ روزِ ریسپیکٹیبل، سُہ روزِ قابلِ قدر سماجس اندر، ذلیل گٔژھِتھ کرِ نہٕ زندگی بسر، بلکہِ تٔمِس آسہِ عزت، تٔمِس آسہِ مقام، تٔمِس آسہِ ریسپیکٹ سوسایٹی اندر۔ فرمووُکھ، یہِ چھِ تٔمۍ سٕنٛز مثال، یُس سون مانہِ، یہِ وَنہِ نہٕ یہِ تہِ چھا دیٖن، سُہ مانہِ، یہِ کینٛژھا بوزِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمووُکھ، وَمَثَلُ مَنْ عَصَانِي، بیٚیہِ تٔمۍ سٕنٛز مثال، ییٚمۍ میٲنۍ نافرمٲنی کٔر، وَكَذَّبَ مَا جِئْتُ بِهِ، بیٚیہِ کوٚرُن تتھ اِنکار، یہِ کینٛژھا بہٕ ہٮ۪تھ سوٗزُس رۄبن۔ تٔمۍ سٕنٛز مثال، یُس تباہ زد یتھ حدیث مبارکس اندر لوٚبوُ، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا محمد عربی صلی اللہ علیہ وسلم سٕنٛز اتباع چھِ مسائلن ہُنٛد حل۔ محمد عربی صلی اللہ علیہ وسلم سٕنٛز اتباع چھِ، تِہُنٛد مانُن، تِہُنٛد زانُن چھُ پرٛٮ۪تھ کُنہِ مسلس حل۔ اَمے ٲسۍ امام ابن القیم رحمہ اللہ تعالیٰ ونان، دپان، بیان اوس کران امام دارالہجرہ، امام مالک رحمہ اللہ تعالیٰ۔ امام مالکن ؤنۍ کتھ، فرمووُکھ، السنة كسفينة نوح۔ فرمووُکھ، یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلم بوو، یعنی سنت مبارکہ رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ سنتٕچ وتھ، السنة كسفينة نوح۔ فرمووُکھ، یہِ چھِ نوح علیہ الصلوۃ والسلام سٕنٛدِ کشتی ہٕنٛدۍ مراد۔ یعنی رسول اکرم صلی اللہ علیہ وسلم سٕنٛز سُنتن ہٕنٛز وتھ چھِ مثال کمہِ؟ تمہِ کشتی ہٕنٛز، یۄس کشتی، یۄس ناو، یۄس سفینہ بنٲو نوح علیہ الصلوۃ والسلام۔ فرمووُکھ، من رکبہا، یُس امہِ کشتی ہُنٛد مسافر بنیو، نجا، تٔمِس میلیو نجات۔ کیازِ ییٚلہِ اللہ تعالیٰ ہن قومِ نوح کوٚر ہلاک، ییٚلہِ ہلاکت تِہنٛز مقدر بنے، بارش کٔر نازل پروردگارن، یۄس بارش عام حالتن اندر سانہِ خٲطرٕ باعث حیات، سانہِ خٲطرٕ باعث زندگی، بارش برسٲو ربن، بستین ہٕنٛز بستی اُجاڑِ پروردگارن، تلُک پٮ۪ٹھ کوٚر علاقن پروردگارن، انسانیت کٔر ہلاک، انسانیت کٔر تباہ تہٕ برباد رب کائنات۔ اور نجات تھوو مشروط ربن۔ یُس نوح علیہ الصلوۃ والسلام سٕنٛز کشتی اندر سوار گژھِ، تٔمِس میلہِ نجات۔ امہِ ورٲے یُس تہِ ییٚتٮ۪ن تہِ پناہ نِیہِ، رۄبہٕ سٕنٛدِ پناہ ورٲے چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد پناہ تُہنٛدِ خٲطرٕ وٕنکٮ۪ن نجاتُک باعث۔ اور ژوٚل نوح علیہ السلام سُنٛد اولاد۔ أمۍ دوٚپ، دوٚپُن، بہٕ مانہٕ نہٕ پننِس والد صٲبُن، یعنی نسبتس چھُنہٕ دیٖنس سۭتۍ تعلق، نسبتس چھُنہٕ دیٖنس سۭتۍ تعلق۔ ژٕ کمہِ خاندانُک آستہٕ؟ ژٕ ولی سٕنٛدِ خاندانُک چھُکھا کِنہٕ ژٕ پیغمبر زاد چھُکھ؟ من بطأ به عمله لم يسرع به نسبه۔ ییٚمِس پنٕنۍ عمل ذلیل کرِ، تٔمِس ہیٚکہِ نہٕ نسب برونٛہہ پکنٲیِتھ۔ ییٚمِس پنٕنۍ عمل پتھ کرِ، تٔمِس ہیٚکہِ نہٕ نسب برونٛہہ پکنٲیِتھ۔ یہِ چھُ واضح فرمان صحیح مسلم کتاب الذکر والدعاء والتوبة والاستغفار کہِ حوالہٕ بیان کوٚرمُت معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوح علیہ السلامس چھُ اولاد، بہٕ واتہٕ توٗرۍ، مےٚ ونُن چھُ۔ أمۍ نیوٗ بالُک سہارا، دوٚپُن، بہٕ کھسہٕ بڑِ چوٹی پٮ۪ٹھ، اور ہیٚکہِ نہٕ آب وٲتِتھ کینٛہہ۔ البتہ شفقت پدری، مٲلۍ سٕنٛز شفقت۔ والد صٲب گوٚو مخاطب، گوٚبرا، وَلہٕ گژھ نایہِ اندر سوار، نجات میلی۔ دوٚپُن، ابا جان، بہٕ مانہٕ نہٕ چٲنۍ کتھ، نہ چھِ مےٚ چٲنۍ وتھ قبوٗل، نہ چھِ مےٚ چٲنۍ کتھ قبوٗل، نہ چھِ مےٚ چون پیغام قبوٗل۔ وٕچھان چھُ نوح علیہ الصلوۃ والسلام، آبن کٔر سۄ صوٗرت اختیار، پہاڑی ہٕنٛدِ چوٹی پٮ۪ٹھ تہِ کوٚر غرق نوح علیہ السلام سُنٛد اولاد پروردگارن۔ یِتھ پٲٹھۍ تَمہِ ساتہٕ نجاتُک ذٔریعہٕ اوس نوح علیہ السلام سٕنٛز کشتی۔ امام مالک رحمہ اللہ تعالیٰ فرماوان، اگر تۄہہِ نجات ضروٗرت، لازمی ملزوم چھُ آپ سب کو اس کشتی میں سوار ہونا ہے، جس کشتی کو سنت کی تعلیم دے کر تعمیر کیا ہے محمد رسول اللہ صلی اللہ علیہ وسلم نے۔ فرمووُکھ، من رکبہا نجا، یُس اَسہِ سُنت چہِ نایہِ اندر سوار گوٚو، تٔمِس میلِوٕ نجات۔ ومن تخلف عنہا غرق، ییٚمۍ أمۍ سُنت نِش اعراض کوٚر، یعنی ییٚمۍ نہٕ سُنت مٲنۍ محمد رسول اللہ صلی اللہ علیہ وسلمو، ییٚمۍ دوٚپ میانہِ خٲطرٕ چھُ قرآن کٲفی، ییٚمۍ دوٚپ میانہِ خٲطرٕ چھُ رۄب سُنٛد کلام کٲفی، بہٕ مانہٕ نہٕ تہِ یہِ کینٛژھا اُمتس پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فرمو امام مالکن، ومن تخلف عنہا غرق، فرمووُکھ یُس امہِ نِش پتھ روٗد سُہ گوٚو ہلاک، سُہ گوٚو ہلاک، تٔمۍ سُنٛد مقدر چھِ ہلاکت۔ اور یہِ چھُ رۄب سُنٛد کلام تہِ امہِ کتھِ ہٕنٛز باوت کران، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ امہِ کتھِ ہٕنٛز باوت کران۔ قرآن مقدسن دوٚپ، ما آتاکم الرسول فخذوہ، یہِ کینٛژھا تۄہہِ دی رسول اکرم صلی اللہ علیہ وسلم، تہِ رٔٹِو۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش تِم پتھ تھاون، ییٚمہِ نِش تِم تۄہہِ باز رٹن، تَمہِ نِش روٗزِو باز، تٔتھۍ اندر چھُ تُہنٛدِ خٲطرٕ خٲر، تٔتھۍ اندر چھُ تُہنٛدِ خٲطرٕ بلٲیی۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، راوی حدیث، صحیح مسلم، کتاب اللباس والزینہ، فرمووُکھ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، وٕچھِو صحابہ کرام رضی اللہ عنہم اجمعین، تمہِ پیغامِ مبارکس متعلق کیٛاہ اوس یِہُنٛد؟ اسوہ، یِہُنٛد ہدایتُک طریٖقہ کار، یُس پیغام مقدس، یُس تعلیم مقدس پیش کٔر رسول اکرم صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ اکہِ دۄہ چھِ یِم خطبہٕ دِوان۔ حدیث مبارک چھُ 2125 حدیث مبارک۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھِ ونان، فرماوان، لعن رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لعن اللہ الواشمات والمستوشمات۔ لعنت چھِ کٔرمٕژ ربن تِمن مستوراتن پٮ۪ٹھ، تِمن خواتیٖنن پٮ۪ٹھ۔ ماجہِ تھاوان یاد، کورِ تھاوان یاد، یِم ماجہِ، یِم کورِ، یِم مستورات پننہِ جسمس کھٔنِتھ آسن ناو تراوان۔ یس یہِ عمل آسہِ کران، ییٚمِس پٮ۪ٹھ عمل یی کرنہٕ، یہِ چھُ مردس پٮ۪ٹھ تہِ حرام۔ بعض مرد تہِ چھِ پننِس جسمس کھٔنِتھ ناو لیکھان، پننِس جسمس تکلیف واتنٲیِتھ ناو لیکھان۔ یہِ کوٚر باعث لعنت بیان ربن۔ یہِ چھُ موجب لعنت، یُس پننِس جسمس کھٔنِتھ کُنہِ قٕسمُک داغ دِیہِ، ناو ترٛایہِ۔ فرمووُکھ تِمن مستوراتن پٮ۪ٹھ لعنت۔ اور یِم کرن واجنہِ، یِم کرناون واجنہِ، یِم جسمس کھٔنِتھ آسن کُنہِ قٕسمُک ناو ترٛاوان، ٹیٹو بناوان مرد، جسمس کھٔنِتھ ناو ترٛاوان، پنُن پان بڑٕ بہادُر پیش کران۔ مےٚ چھِ بایسپس بنٲومٕتۍ، مےٚ چھِ ٹرایسپس بنٲومٕتۍ، اور اتھ پٮ۪ٹھ چھُ مےٚ ناو ترٛوومُت کھٔنِتھ جسمس۔ کتھ تھٲیزِ یاد، باعث لعنت چھُ۔ اگر وُنِس تام اتھ فعلس اندر مبتلا اوسُکھ، توبہٕ کٔرزِ، معافی منٛگزِ ربس۔ یوٚتام ژٕ یہِ کٲم کرکھ، توٚتام چھے ژےٚ پٮ۪ٹھ رب سٕنٛز لعنت برسان۔ فرمووُکھ تِمن خاتوٗنن پٮ۪ٹھ گۄڈٕنیُک۔ دوٚیِم فرمووُکھ، والناشمات والمتنمصات۔ فرمووُکھ تِم خاتوٗن یِم پننِس رویس بلیڈ لاگن، پننہِ رویُک خوٗبصوٗرتی بڑاونہٕ خٲطرٕ، یِم آلریڈی اللہ تعالیٰ ہن چھِ جسمس موے دِتمٕتۍ، أمِس بٕتھِس رویس موے دِژمٕژ خوٗبصوٗرتی خٲطرٕ۔ بعض مستورات، بعض کیٛاہ اکثریت وٕنکٮ۪ن۔ فرمووُکھ لعنت تِمن خاتوٗنن پٮ۪ٹھ یِم بٕتھِس بلیڈ آسن لاگان، اور تِم یِم لاگن، یِمن پٮ۪ٹھ لاگنہٕ یِن، یِم تھڈِنگ کرن بٕتھِس، پننِس رویِچ حالت بگاڑن، تِمن پٮ۪ٹھ کٔر لعنت ربن۔ یہِ چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان۔ یِم رویس آسن بلیڈ لاگان اور پنُن روے خوٗبصوٗرت بناونہٕ خٲطرٕ۔ اور سٲنِس سماجس اندر چھِ یِم چیٖز وٕنکٮ۪ن کامن نظرِ یِوان۔ اور یہِ چھِ فیشن کِس ناوس پٮ۪ٹھ سانہِ مستورات، سانہِ بیٚنہِ اور ییٚمہِ اُمت چہِ کورِ قومہٕ خٲطرٕ ننگہِ ناموس بنیمژٕ۔ اور نیران کٕمو گرو اندر؟ یہِ چھُ اہل الحدیثن صدر، یہِ چھُ حنفین صدر، یہِ چھُ متولی مسجد، یہِ چھُ ذمہ دار مسجد ہُنٛد۔ أسۍ کر گژھو بیدار؟ پننٮ۪ن بچن، پننٮ۪ن بچین کٔرِو احتساب۔ یہِ کوٗر چھَنا مُسلمان فیملی اندر نیران؟ یہِ چھَنا مُسلمان گرٕچ کوٗر؟ سُہ مول کوٗتاہ دیوٗس چھُ، ییٚمِس برونٛہہ کنہِ یِم رخت کٔرِتھ چھِ کوٗر نیران، مگر أمِس چھُنہٕ ایمان بیدار گژھان کینٛہہ۔ کورِ کران منع، گوٚبرا، یہِ کیٛاہ کوٚرمُت ژےٚ؟ راتھ لباس اوسُے برابر، یہِ کیٛاہ کۄٹھٮ۪ن تام ووتمُت؟ ژےٚ لباس لاگان، ژےٚ لباس لٲگِتھ تہِ برہنہ، ژےٚ چھُے نا یہِ تہِ وۄنۍ اختیار؟ ژٕ کوٗتاہ دیوٗس چھُکھ بنیومُت؟ پننہِ کورِ ہیٚککھ نا ژٕ یہِ تہِ ؤنِتھ، گوٚبرا، امہِ نِش ہا کوٚر منع ربن۔ اگر میانہِ گرٕ ژےٚ پرُن چھُے، لباس نہِ برابر لٲگِتھ، با حیا بٔنِتھ نیر گرِ۔ یہِ کوٗر چھَنا بد کردٲری ہٕنٛز دعوت دِوان؟ یہِ کوٗر چھَنا بے شرمی ہٕنٛز دعوت دِوان؟ اور ژٕ کر گژھکھ بیدار؟ ژٕ کیٛازِ نہٕ پننِس عیالس احتساب کران؟ ژٕ کیٛازِ نہٕ پننِس عیالس سنان؟ اگر نہٕ ژٕ سنیوکھ، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، ما من مسلم، ما من عبد یسترعیہ اللہ رعیہ یموت یوم یموت وہو غاش لرعیتہ۔ فرمووُکھ، الا حرم اللہ علیہ الجنہ۔ فرمووُکھ، ییٚمِس اللہ تعالیٰ ہن تۄہہِ اندر چھُ رعایا دِژمٕژ، یُس زیُٹھ بنوومُت پروردگارن، 10 بٲژن، 12 بٲژن، گرس، مسجد، امہِ پتہٕ سنیو نہٕ سُہ پننِس رعایاہس کینٛہہ، امہِ پتہٕ کٔر نہٕ حقوٗقن ہٕنٛز ادائیگی پننہِ رعایہٕچ کینٛہہ، پننہِ عیالٕچ کینٛہہ۔ فرموو، کوٗتاہ تہِ تہجد گُزار، کوٗتاہ تہِ نمازِ گُزار ٲسِن یِم، فرمووُکھ، الا حرم اللہ علیہ الجنہ، أمِس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت ربِ کائناتن۔ یہِ ہیٚکہِ نہٕ جنتس دٲخل گٔژھِتھ کینٛہہ اگر نہٕ أمۍ پننِس عیالس تربیت آسہِ کٔرمٕژ، اگر نہٕ أمۍ پننِس گرس تربیت آسہِ کٔرمٕژ، اگر نہٕ أمۍ پننِس سماجس تربیت آسہِ کٔرمٕژ۔ فرمووُکھ، یِمن مستوراتن پٮ۪ٹھ کر لعنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمووُکھ ترٛیٚیِم تِمن یِم مستورات پننٮ۪ن دندن گیپ کٔرِتھ، بلیڈ سۭتۍ دند ژٔٹِتھ، خوٗبصوٗرتی بڑاونہٕ خٲطرٕ پننٮ۪ن دندن اندر گیپ چھِ کڑان۔ گٔے ترٛےٚ۔ ژوٗرِم فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، المغیرات خلق اللہ، بیٚیہِ تِم یِم رۄب سٕنٛز تخلیٖق چھِ تبدیٖل کران، بیٚیہِ تِم یِم رۄب سٕنٛز خلقت چھِ تبدیٖل کران، یِمن پٮ۪ٹھ کٔر لعنت رۄبن۔ یہِ چھُ عبداللہ ابن مسعود ونان، ونُن چھُ مےٚ بدل۔ امہِ پتہٕ فبلغ ذلك امرأة من بني اسد، یہِ کتھ وٲژ بنو اسد چہِ أکِس کورِ تام، اُمت چہِ کورِ تام، اُمت چہِ ماجہِ تام۔ أمۍ ماجہِ ووٚن، دوٚپُن، یقال لها ام یعقوب، أمِس اوس ناو ام یعقوب، وكانت تقرأ القرآن، یہِ ٲس قرآن پرن واجِنۍ۔ فأتته فقالت، یہِ آیہِ عبداللہ بن مسعودس نِش اور ووٚنُن، دوٚپنس، مےٚ چھُ قرآن مقدس سورُے پوٚرمُت، مےٚ چھُ سورُے قرآن مقدس پوٚرمُت، مگر قرآن مقدسس اندر وُچھ نہٕ مےٚ کُنہِ جایہِ اللہ تعالیٰ ہن یِژھن زنٮ۪ن لعنت۔ ژےٚ کتہِ أنِتھ یہِ پانے آیت؟ ژےٚ کتہِ چھُکھ پانے سۄ کتھ نسبت کران رۄبس کُن، یۄس کتھ نہٕ قرآن مقدسس اندر رۄبن چھِ بیان کٔرمٕژ؟ دوٚپنس، مےٚ بوٗز ژےٚ چھُتھ فلٲنۍ فلٲنۍ فعلس پٮ۪ٹھ لعنتُک فتویٰ دیُتمُت، رۄب چھُ اتھ متعلق یہِ بوزناوان۔ أمۍ دوٚپُس، دوٚپنس، اے اُمہِ یعقوب رضی اللہ عنہا، اگر ژےٚ قرآن مقدس پوٚرمُت آسہِ ہتھ، ژےٚ آسہِ ہتھ پوٚرمُت قرآن مقدسس اندر، بہٕ کیازِ کرٕ نہٕ تِمن زنٮ۪ن پٮ۪ٹھ لعنت، یِمن زنٮ۪ن پٮ۪ٹھ لعنت کٔر رۄبن اور یِمن پٮ۪ٹھ لعنت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم؟ اُمہِ یعقوبن دوٚپُس، ہے، پنٕنۍ کتھ نہِ واپس، ژٕ ہاو مےٚ کتہِ چھُ لیکھِتھ؟ قرآن مقدسس اندر کتٮ۪ن چھُ رۄبن کوٚرمُت بیان یِژھن زنٮ۪ن پٮ۪ٹھ لعنت؟ اور صحابی رسول صلی اللہ علیہ وسلم عبداللہ ابن مسعود فرموس، اگر ژےٚ قرآن مقدس گہرٲیی سان آسہِ پوٚرمُت، ژےٚ آسہِ پوٚرمُت، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ کینٛژھا رسول اکرم صلی اللہ علیہ وسلم دیٖنے، تمہِ نِش روٗزِو باز، ییٚمہِ نِش تِم منع کرن۔ یہِ کینٛژھا دِین، تتھ پٮ۪ٹھ کٔرِو عمل، ییٚمہِ نِش تِم دپنو باز روٗزِو، تمہِ نِش روٗزِو باز۔ یعنی لعنت چھنہٕ کٔرمٕژ قرآن مقدسس اندر کینٛہہ رۄبن، بلکہ لعنت کٔر رسول اکرم صلی اللہ علیہ وسلمو۔ البتہ رۄب چھُ قرآن مقدسس اندر بیان کران، یہِ کینٛژھا رسول اکرم صلی اللہ علیہ وسلم دِیِو، تمہِ نِش روٗزِو، تہِ مٲنِو، تہِ عملٲیِو، ییٚمہِ نِش دپنو باز روٗزِو، تمہِ نِش روٗزِو باز۔ کمہِ انداز سمجھمُت؟ کمہِ انداز سمجھمُت؟ فرمووُکھ قرآن مقدسس شرح، قرآن مقدسس شرح چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فرمووُکھ، یہِ کینٛژھا رسول اکرم صلی اللہ علیہ وسلم دِیِو، تہِ مٲنِو، سُہ عملٲیِو، سُہ اپنٲیِو، ییٚمہِ نِش باز روزنو، تمہِ نِش روٗزِو باز۔ یہِ نہٕ دٔپِو، یہِ چھُ حدیث، یہِ نہٕ دٔپِو، یہِ چھُ حدیث، یہِ کیٛاہ چھُ ضروٗری مانُن؟ یہِ نہٕ دٔپِو، یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان، یہِ کیٛاہ چھُ ضروٗری مانُن؟ نہ، نجات چھُ أتھۍ اندر۔ عبداللہ ابن مسعود رضی اللہ عنہ ووٚن، رۄبن چھِ لعنت کٔرمٕژ، مگر لعنت ٲس کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلمو۔ کمہِ انداز ٲسۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرمانِ مقدسن پننہِ عملی زندگی اندر جاے دِوان صحابہ کرام رضی اللہ عنہم اجمعین؟ اور یہِ اُمہِ یعقوب رضی اللہ عنہا، أمۍ ییٚلہِ دوٚپ، دوٚپُن، ضروٗرے چھُ، البتہ بہٕ چھُس تۄہہِ کتھ ونان، فرموس، یتھ چیٖزس متعلق ژٕ درس چھُکھ دِوان، چٲنۍ گرٕ واجِنۍ چھِ یِمنٕے چیٖزن اندر، یِمنٕے خٲمین اندر مبتلا، یِمنٕے خٲمین اندر مبتلا۔ أمۍ عبداللہ بن مسعودن دوٚپُس، ژٕ گژھ میون گرٕ، میانہِ گرٕ واجنہِ دِ نظر، اگر میانہِ گرٕ واجنہِ اکھ کوتاہی تہِ یِمو چیٖزو منٛز آسہِ، یِژھ گرٕ واجِنۍ پننِس نکاحس اندر زرناون نہٕ بہٕ۔ یعنی یِژھِ گرٕ واجنہِ سۭتۍ روزِ نہٕ امہِ پتہٕ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ أسۍ، سٲنۍ گرٕ واجِنۍ نیران گرِ، أمِس آیو حُکم، پننِس خاوند سٕنٛدِ خٲطرٕ کٔرۍ زِ بناوٹ سِنگار، پننِس خاوندس نِش مٔلِتھ یِوان، مٔتھِتھ یِوان۔ ییٚلہِ گرِ بازر نیران، یہِ نیران بناوٹ سِنگار کٔرِتھ، یہِ نیران بڑٕ سجٲیِتھ پنُن پان، بعض نیران مُشُک مٔلِتھ، عطر مٔلِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو، یۄس زٔنۍ نیرِ، کتھ تھٲیزیو یاد، اکھ گوٚو عام، یۄس زٔنۍ نیرِ مُشُک مٔلِتھ، عطر مٔلِتھ، پتہٕ گُزرے یہِ کُنہِ مردن ہٕنٛز جمٲژ کِنۍ۔ امہِ موٗجوٗب کہِ مرد گژھِ مےٚ کُن مٲیِل گژھٕنۍ، یہِ چھِ مردن کُن مٲیِل گژھُن۔ فرمووُکھ، أمِس کیٛاہ نیت آسہِ أنٛدرٕ، أمِس کیٛاہ نہٕ نیت آسہِ أنٛدرٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، فہی زانیہ، یہِ خاتوٗن چھِ بدکار۔ ایڈوانسس منٛز بوٗزِو یہِ کتھ، یہِ کٔر زانیہ، یہِ کٔر زِناہکار بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دپو دِل گژھِ صاف آسُن۔ أسۍ دپو دِل گژھِ صاف۔ ہتہٕ حظ أمِس حظ لباس لٲگِتھ سُہ باریٖک، دپان دِل گژھِ صاف آسُن۔ یہِ چھے بڑٕ رٕژ ہپٲرۍ، بڑٕ رٕژ۔ یہِ چھِ بڑٕ رٕژ۔ اسلامن دوٚپ یہِ چھِ بدکار۔ بیٛاکھ فرمووُکھ یُتُے یوت نہٕ کینٛہہ، اگر ژٕ مسجد اندر نٮ۪ماز پرنہٕ خٲطرٕ یِیَکھ، پتہٕ آسٮ۪تھ عطر مٔڑمٕژ، نٮ۪ماز پٔرِتھ، عطر مٔلِتھ آیَکھ نٮ۪ماز پرنہِ، فرمووُکھ، رۄب چھُے دپان، کٕہٕنۍ سجدٕ کری نہٕ قبوٗل۔ گرٕ گژھ واپس، یِتھ پٲٹھۍ غسلِ جنابت چھِ کران، تِتھے پٲٹھۍ کر غسل۔ عطر کر زایل، ادٕ پر نٮ۪ماز، توٚتام کری نہٕ کٕہٕنۍ سجدٕ قبوٗل پروردگار۔ یہِ کتہِ ووٚن اَسہِ گرٕ واجنہِ؟ یہِ کتہِ ووٚن اَسہِ پننٮ۪ن کورٮ۪ن؟ أمِس چھُ عطر استعمال کرنس اجازت پننِس خاوند سٕنٛدِس کمرس تام۔ امہِ پتہٕ کرِ یہِ مُشُک زٲیِل پننِس خاوندس پانس کُن مٲیِل کرنہٕ خٲطرٕ۔ مگر ییٚتہِ چھُ الٹی گنگا، ییٚلہِ گرِ نیران بازر کُن، تِتھ پٲٹھۍ چھِ نیران۔ اللہ تعالیٰ ہٕے چھُ امہِ بد کردٲری نِش پناہ دِنہٕ وول یتھ اُمتس۔ کوٗر چھِ نیران بازر، اوٚڑ گنٹہٕ چھِ گۄڈٕ یہِ میک اپس اندر دِوان۔ مول چھُ سۭتۍ داڑٮ۪ل آسان، لوٚف چھُ آسان برونٛہہ برونٛہہ پکان، پتہٕ پتہٕ چھِ کوٗر آسان پکان۔ ہے، کیٛاہ بنہِ یتھ؟ ییٚمِس انسانس نہٕ غارت چھُ، لا ایمان لہ لمن لا غیرت لہ، ییٚمِس نہٕ غارت، تٔمۍ سُنٛد ایٖمانٕے کوٚر نہٕ قبوٗل رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن گرٕ واجنٮ۪ن تہِ، پننِس عیالس کٔرِو احتساب، ضروٗریاتٕکۍ چیٖز دِیِو۔ فون چھُ دیُتمُت، یہِ چھُ ضروٗرت، مگر اتھ ٲسِو سنان تہِ زانٛہہ۔ ییٚتہِ ییٚلہِ چاے اننہِ چھُ گژھان بازر، 10 دُکانن دارن چھُکھ پھیران، گۄڈٕ چھُ مۄٹھ دِوان، خبر یِہوٚے چھا دٔڑ چھا چاے۔ یہِ ییٚلہِ پرٛزناوُن چھُے تگان، یہِ کیٛازِ چھُے نہٕ تگان فون وٕچھُن؟ یہِ کیٛازِ چھُے نہٕ تگان أمِس نظر دِنۍ؟ أمِس ہے فون مےٚ تھوٚمُت، یہِ کتہِ آسان؟ فونس کر چیک اپ، فون وٕچھ۔ سکوٗل چھِ گژھان، یہِ کر معلوٗم سکوٗلٕے چھا گژھان۔ کالج چھِ گژھان، یہِ چھا کالجی گژھان کِنہٕ یہِ چھِ وزیٖر باغس منٛز آسان؟ کِنہٕ یہِ چھِ آسان پننِس، یُس آز ناو کوٚروٕ زِناہس تہٕ بدکٲری کوٚرُکھ ناو بوائے فرینڈ تہٕ گرل فرینڈ۔ مغربی کلچرن ووٚنوٕ نار، یہِ چھُ مٲلِس تہِ ونان، یہِ چھُ بوائے فرینڈ۔ یہِ کٔمۍ دیُتُے ژےٚ اجازت؟ ییٚمِس کورِ فرمو رسول اکرم صلی اللہ علیہ وسلم، غٲر محرمس سۭتۍ اتھٕ لگُن، فرمووُکھ، یہِ چھُ پسند، اکہِ جوان گژھِ یہِ پسند کرُن، اگر میکھٕٹھ آسن أہنٛدِس کلس اندر، أمِس گژھن یہِ پسند، مگر غٲر محرمس سۭتۍ گژھِ نہٕ اتھٕ لگُن۔ ژےٚ نِیَتھ بیتی پیٖرس نِش تہِ سلام کرنہٕ خٲطرٕ، سلامُک کلام، یہِ چھے کوٗر مےٚ، یہِ چھے کوٗر۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ غیرت مند بٔنِو، احتساب ٲسِو کران، ضروٗریاتٕکۍ چیٖز دِیِو، مگر ادبٕچ لوٗر مہ تُلِو پننِس عیالس تھوٚد، ادبٕچ لوٗر مہ تُلِو پننِس عیالس تھوٚد کینٛہہ، کیازِ پننہِ عملو آسٮ۪کھ جنتس، مگر جنت کری حرام عیالس سۭتۍ دغا بٲزی کرنٕکۍ سببہٕ پروردگار۔ از دپٮ۪کھ تھپھ تُجن، تھپھ تُلی نہٕ کینٛہہ، جہنمس گژھٮ۪کھ آگاد، جہنم بنہِ چون مقدر اگر نہٕ پننِس عیالس سنیوکھ۔ سۄ کوٗر ٲسۍتن، سۄ موج ٲسۍتن، سۄ بیٚنہِ ٲسۍتن۔ اُمہِ یعقوبن دوٚپ أمِس، عبداللہ بن مسعودن دوٚپُس، گژھ گرٕ میون، گرٕ گژھ میون، تتہِ وٕچھ، اگر تٔمِس میانہِ گرٕ واجنہِ اکھ نۄقُص آسہِ نا امہِ اندر۔ أسۍ چھِ دپان سۄ چھِ شریٖف، نہ نٮ۪ماز پران، دیٖن چھُس نہٕ کینٛہہ، باقٕے چھِ شریٖف، شرافت چھس، مگر دیٖن چھُس نہٕ۔ لیبل لگٲومٕژ پننی، پننی اندازس انٹرپریٹیشن کٔرمٕژ۔ عبداللہ بن مسعودن دوٚپ، اگر تٔمِس کانٛہہ نۄقُص آسہِ امہِ منٛز، کینٛہہ روزِ نہٕ امہِ پتہٕ عبداللہ بن مسعود تٔمِس سۭتۍ۔ مگر تِم ٲسۍ پننِس پانس پٮ۪ٹھ، پننِس عیالس پٮ۪ٹھ بڑٕ ادبٕچ لوٗر تھٲیِتھ۔ یہِ اُمہِ یعقوب گٔے گرٕ۔ یہِ تہِ چھِ أزکِس دایِس، اگر دایی کتھ ونہِ، پتہٕ آسہِ پانہٕ تتھ اندر مُلوث، سۄ کتھ چھنہٕ اثر کران، دپان، ہے، ونان آسہِ أمِس ہے پانہٕ امہِ کھۄتہٕ بدتر عیالس منٛز گوٚمُت۔ یہِ درٛاو واپس۔ اُمہِ یعقوب گٔے تور، ییٚلہِ تتہِ گرٕ واجنہِ کُن عبداللہ بن مسعود سٕنٛز نظر ترٲوٕن، تتہِ وٕچھُن بڑٕ کردار واجنہِ عبداللہ بن مسعود سُنٛد۔ دوٚپُن، مےٚ گوٚو خطا، مےٚ تٔج نہٕ چٲنۍ گرٕ واجِنۍ پرٛزناوٕنۍ مےٚ چھُ رۄبہٕ سُنٛد قسم، چٲنۍ گرٕ واجِنۍ چھَنہٕ اَمہِ خٲمی ہٕنٛز مُلوث، اَتھ خٲمی اندر مُلوث کینٛہہ، بلکہِ سۄ چھِ ادبٕچ تہٕ اخلاقٕچ پیکر۔ عبداللہ ابن مسعود اُمتس یہِ کتھ ونان، قرآنِ مقدسٕے یوت چھُنہٕ تۄہہِ حجت، تُہنٛدِ خٲطرٕ چھُ حجت فرامینِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ امام ابن القیم رحمہ اللہ تعالیٰ سُنٛد قول فرماو بہٕ۔ امام ابن القیم ٲسۍ ونان، زاد الصالحین کہِ حوالہٕ فرماوان، اہل السنت یِم آسن، مزید ونہٕ برونٛہہ کُن، فرماوان اہل السنت یِم آسن، اہل السنت یترکون اقوال الناس لأجل السنة۔ اہل السنة یِم آسن، تِم چھِ اقوال تراوان لوٗکن ہٕنٛدۍ۔ کٔمۍ سُنٛد تہِ قول ٲسۍتن، حدیث مبارک آسہِ، سنت کہِ دفاع خٲطرٕ، حدیث مبارکس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھِ تِم لوٗکن ہٕنٛدۍ اقوال تراوان، تمیُک پرواہ نہٕ کینٛہہ، گٔژھۍتن ناراض لُکھ۔ فرمووُکھ، اہل سنتن نشٲنی چھِ، تِم ترٛاون لوٗکن ہٕنٛدۍ اقوال، تِم ترٛاون امامن ہٕنٛدۍ اقوال، سنت کہِ احیا خٲطرٕ، سنت کہِ بقا خٲطرٕ، سنتُک کردار اجاگر کرنہٕ خٲطرٕ۔ وأهل البدعة يتركون السنة لأجل أقوال الناس۔ اہل البدع یِم چھِ، تِم چھِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان ترٛاوان، مگر لوٗکن تہٕ پننٮ۪ن امامن ہٕنٛدۍ قول چھِنہٕ ترٛاوان کینٛہہ۔ پٔزیٲر سٕنٛز نشٲنی چھِ یہِ، ییٚلہِ تہِ رۄبہٕ سُنٛد کلام واتہِ، ییٚمہِ ساتہٕ کلام واتہِ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تَمہِ ساتہٕ گژھِ مُسلمان عمل پیرا آسُن۔ رۄب دِیِن اَسہِ عملہِ ہُنٛد کردار کٔرِتھ نصیٖب۔